رٲژ ہٕنٛز بجے 7:30۔ بہٕ چھُس سرفراز احمد کشمیری کارٹوٗن کہانی پٮ۪ٹھ یہِ نِوٕز بوزناونہٕ خٲطرٕ تۄہہِ کران خٲر مقدم۔ تازٕ تازٕ خبرن منٛز چھِ آمٕژ پیٚٹھِم خبر یہِ لیکھنہٕ زِ ہلال کمیٹی چھُ راتھ اوسمُت اصلس منٛز پانس ماز انُن گوٚمُت مٔشتٕے تہٕ بیٚیہِ ژوٚٹ انٕنۍ، تمہِ موٗجوٗب چھُ تِمو یہِ عیٖذ ہُنٛد اکھ دۄہ پتھ کوٚرمُت۔ بیٚیہِ سایڈٕ چھِ تِہنٛزِ نۄشہِ سلیٖم سٕژس سۭتۍ لڑٲے کٔرِتھ تٔمِس فراک یزار واپس ہیوٚتمُت، یُس زن پتہٕ گرِ یزار ڈورِ ورٲے بیٚیہِ نالہٕ روٚستُے درٛاو۔ ہلال کمیٹی چھُ یپٲرۍ بیٛاکھ اکھ اعلان کوٚرمُت، یتھ منٛز تِمو ووٚنمُت چھُ زِ بچن گژھِ یتھ عیٖذ پٮ۪ٹھ زیادَے پہن خرچہٕ یُن دِنہٕ، تِکیازِ خرچہٕ دٲری چھِ واریاہ زیادٕ، اورٕ چھُنہٕ یِونٕے کینٛہہ، درٛۄجر چھُ گوٚمُت آسمانس تام۔ بیٚیہِ طرفہٕ چھُ سونم لوٹسن پیشن گویی مُطٲبِق ووٚنمُت زِ دوٗرِ کٮ۪ن رشتہٕ دارن پزِ أزکٮ۪ن شُرٮ۪ن ایم پے ذٔریعہٕ عیٖدیانہٕ ترٛاوُن، تِکیازِ روٗد چھُ پننِس کمالس منٛز۔ وٕچھ سا پاپو وۄنۍ، ہلال کمیٹی والٮ۪ن چھُ اوسمُت اصلِس منٛز گرِ گوٚمُت سیُن رنُن مٔشتٕے۔ امے موٗجوٗب دۄرنٲوکھ أسۍ بیٛاکھ دۄہ روزٕ۔ وَلہٕ وۄنۍ یہِ تہِ گوٚو جانٕے، کیٛاہ پتہ بٕتھِ ما آسہِ آمٕژ تہٕ تھیا پروردگار نہ تھیا۔ تیٚلہِ کیٛاہ معشوق راجا، یہِ ہا گوٚو جان، واریاہ اصل۔ وۄنۍ کیٛاہ درٛاو یہِ کہِ یتھ دۄہس تہِ؟ یہِ دۄہ تہِ مۄکلیو۔ اَسہِ تہِ میلے ثواب زٕ علاوٕ۔ وَلہٕ وۄنۍ سیُن اوسکھا مۄکلیومُت، کیٛاہ اوسکھا مۄکلیومُت؟ سیُن اوسکھا روٗدمُت اننَے، کیٛاہ اوسکھا روٗدمُت اننَے؟ اَسہِ کیٛاہ تَتھ سۭتۍ؟ اَسہِ میلے پانس ثواب زٕ۔ یہِ گوٚو واریاہ اصل۔ پٔزی چھُنہٕ بھروسٕے بیٚیِس ماہِ شامس تام۔ اہن پاپو، پوٚز چھُ، ماہِ شامُک اکھ دۄہ میلُن بیٛاکھ، یہِ چھا سہل؟ بیٚیہِ ٲسی نہ ژےٚ زیادَے پہن پریشٲنی، شٲشتی ٲسٕتھ کھٲرمٕژ پانس ہُہ چیٖز تہٕ یہِ چیٖز، بیٚیہِ آوُے سُہ تہِ اننہٕ۔ آ معشوق راجو، بہٕ کیٛاہ بدل کمہِ موٗجوٗب اوسا ونان؟ آ، پرٛٮ۪تھ کانٛہہ مول چھُ یژھان یِمن شُرٮ۪ن گژھِ عیٖذ دۄہ آسٕنۍ حد قٕسمہٕ ژوٚٹ، حد قٕسمہٕ سیُن۔ آ، وۄنۍ مےٚ چھَم پَیی، بہٕ چھُس پانہٕ تہِ تھاوان بَڑٕ خٲملی پَہَن۔ تہِ چھےٚ مےٚ پَے، تہِ چھے نہٕ ژےٚ وَننٕچ ضروٗرت کینٛہہ۔ وۄنۍ چھے لَگیو میٲنۍ اَکھ نصیحت، ماہِ شام تہِ چھُ مۄکلیو وۄنۍ۔ میٲنۍ نصیحت چھےٚ یِژٕے، یِتھ کٔنۍ یَتھ ماہِ شامَس قدٕر کٔرٕتھ، نٮ۪ماز یۄس پانٛژھ وقت اوس وقتَس پٮ۪ٹھ پَران، آ، روزدٔری ترٛووُتھ نہٕ اَکھ دۄہ۔ پرٛٮ۪تھ کینٛہہ کٔرِتھ، نیک نیک کامے یوت کٔرِتھ یَتھ ماہِ شامَس منٛز۔ وۄنۍ روٗزِ برابر پننہِ عمرِ یِتھَے کٔنۍ۔ پانٛژھ وقت وقتس پٮ۪ٹھ نٮ۪ماز پرٕنۍ، نیک نیک کامہِ کرنہِ۔ یہِ چھُ آسان ییٚمہِ ماہِ شامُک پیغام۔ بیٚیہِ چھُ یہِ ماہِ شام گژھِ تیٚلے قبوٗل، ییٚلہِ ییٚمہِ پتہٕ تہِ روزکھ پتہٕ یِمے نیک نیک عملے کران۔ خداے کری قبوٗل بیٚیہِ یہِ ماہِ شام پننہِ دربار پتہٕ۔ اہن لگیو پاپو، چٲنۍ کتھ چھِ پوٚز۔ توٚتس تام کیٛاہ چھِ؟ آ، یہِ چھِ ضروٗری کتھا، ییٚلہِ انسان نیک نیک کامے کرِ، پروردگار کرٮ۪س نہٕ قبوٗل تہٕ تیٚلہِ کیٛاہ؟ وۄنۍ چھُ بوٚڑ چیٖز مٲلِس ماجہِ ہُنٛد دعا گژھِ سۭتۍ آسُن۔ ییٚلہِ چون دعا آسہِ مےٚ پاپو سۭتۍ، مےٚ کیٛاہ پرواے چھُ؟ بہٕ ہا روزٕ پانٛژھ وقت نٮ۪ماز وقتس پٮ۪ٹھ پران، انشاء اللہ الرحمن۔ ژٕ لگس، یہِ کیٛاہ گوٚو شُر آسُن؟ أمِسٕے ونو شُر۔ خداے کٔرنے یہِ ماہِ شام قبوٗل۔ یہِ چھُے مےٚ مٲلۍ سُنٛد دعا چانہِ خٲطرٕ۔ بیٚیہِ چھُے میانہِ طرفہٕ گۄڈٕنیتھٕے ؤنِتھ، ماجہِ ہٕنٛدۍ، ہُمِس بیٚنہِ ہٕنٛدۍ، یِمو ہمسایو ومسایو برونٛٹھ ووٚنُے گۄڈٕنیتھ مٲلۍ عیٖد مُبارک چھُے۔ گژھ خداے تھٲینی یہِ ماہِ شام قبوٗل۔ آمیٖن، آمیٖن۔ پاپو، ژےٚ تہِ کٔرنے پروردگار یہِ ماہِ شام قبوٗل پننہِ دربار۔ اگر کانٛہہ خطا آسی، سُہ کٔرنے معاف پروردگار۔ ژےٚ چھُے میانہِ طرفہٕ عیٖد مُبارک کالے ؤنِتھ۔ ساروی کھۄتہٕ برونٛٹھ کوٚرُے مے نیٚچی گۄڈٕنیتھ عیٖد مُبارک۔ کر یہِ پننہِ دربار قبوٗل۔ وٕچھ لگے اقرا جانے، یِمن چھُ اصلِس منٛز راتھ اوسمُت ہلال کمیٹی والٮ۪ن گوٚمُت سیُن رنُن مٔشتٕے۔ آے دۄہے دۄہے ما گژھٮ۪کھ وۄنۍ سیُن رنُن مٔشتٕے؟ صُبحن چھُ وۄنۍ کنفٲرٕم عیٖد۔ وۄنۍ چھُے میانہِ طرفہٕ کالے ؤنِتھ، میانہِ طرفہٕ چھُے عیٖد مُبارک۔ تہٕ مِمی، میانہِ طرفہٕ تہِ حظ چھِ عیٖد مُبارک، مگر اصلی عیٖدے چھِ تٔمِس، ییٚمِس پروردگار روزٕ کرِ قبوٗل۔ کرِ میانہِ خٲطرٕ پروردگارس وۄنۍ دعا دۄیہِ خٲر، دٔپزٮ۪س أمِس تھٲیزِ یِم روزٕ قبوٗل۔ بیٚیہِ کٔرزِ کٲم، عیٖدیانے تھٲیزِ مےٚ دوٚرُے پہن، کیازِ مےٚ حظ چھُ مٲنٛزِ ٹوٗپ تہِ ہا روٗدۍ اننَے۔ تہٕ واریاہ چیٖز، مےٚ نَے اوٚن پتہٕ راتھ کِہیٖنۍ، تیٚلہِ بامبر کٔروٕ۔ تہٕ کینٛہہ نہ حظ چھُ لگے اقرا جانے، چانہِ کھوتے چھے نَے ژےٚ 30 دۄہ روزٕ دَرٮ۪تھ۔ بہٕ کرے نا ژےٚ دعا دۄیہِ خٲر۔ بہٕ آسے ژےٚ لگے دعا دۄیہِ خٲر کٔرتھٕے۔ خداے کٔرنے یہِ ماہِ شام درُن قبوٗل۔ بیٚیہِ کر وۄنۍ کٲم اکھ، أمِس معشوق راجنن یِمن پلون تھاو لگے پریس وریس کٔرِتھ، کیازِ یہِ گوٚژھ نہٕ صُبحن تیزُن۔ روٗد چون عیٖد خرچہٕ، بہٕ ہٮ۪تن قرض کرُن چانہِ امہِ موٗجوٗب، مگر ژےٚ دِمے بہٕ یِہُس دوٚر عیٖد خرچہٕ، تِکیازِ ژےٚ دٔرِتھ 30 دۄہ روزٕ، یہِ چھُنہٕ سہل کتھا۔ تہٕ ممی کرِ وۄنۍ ہُمن پاپس بیترِ آلو، معشوق راجس۔ دوٚپُکھ، ؤلِو وۄنۍ کرن اِفطار، وۄنۍ کٔرِو وٕنکٮ۪ن دُعا، یہِ دَو یہِ ماہِ شام گژھِ اَسہِ قبوٗل۔ بیٚیہِ مٔنٛگِو مغفرتُک دُعا بٕتھِ تام، کیٛاہ پتہ بٕتھمِس ماہِ شامس تام۔ بیٚیہِ دِیِن خوشی خوشی سان وۄنۍ یہِ عیٖد کٹاونہٕ، رُدس کٔرِن دوٚر۔ دوٚپُکھ، تٔرِو وۄنۍ جلدی پہن، ییٚمہِ ؤریُک لاسٹُک دۄہ چھُ ماہِ شامس، ییٚمہِ وِزِ کٔرِو وۄنۍ دُعا دۄیہِ خٲر، توتہِ دُعاہس منٛز روٗزِو۔ وٕنکٮ۪ن دٮ۪و قبوٗلیت کرِ پروردگار، کیٛاہ پتہ بٕتھمِس ماہِ شامس تام۔ ؤلِو وۄنۍ ؤلِو، بیٚیہِ چھُ صُبحن عیٖد۔